حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ پتہٕ رٔژ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ یہِ بیوٗٹھ ترٛیٚیمِس پٲیِس پٮ۪ٹھ۔ یہِ بیوٗٹھ ترٛیٚیمِس پٲیِس۔ کُس؟ حضرت عمر فاروق۔ یِمو کوٚر نقل، آیہِ حضرت عثمان ذوالنورین رضی اللہ تعالیٰ عنہ۔ یِم کھٔتۍ پیٚٹھمِس پٲیِس پٮ۪ٹھ۔ صحابہٕ صٲب یاد اگر سٲری ؤتھۍ، دوٚپُس، حضرت ابوبکر صدیق جی کوٚر تشریف دوٚیمِس پٲیِس پٮ۪ٹھ، حضرت عمر فاروقن کوٚر ترٛیٚیمِس پٮ۪ٹھ، تُہۍ کھٔتِو پیٚٹھمِس پٲیِس۔ دوٚپنکھ، بہٕ اگر ونہٕ ہا حضرت ابوبکر صدیق چھُس، بہٕ چھُس نہٕ تہِ۔ مےٚ اوٚن نہٕ طاقت اتھ پٮ۪ٹھ خطبہٕ پرُن کینٛہہ۔ بہٕ چھُس نہٕ تس ہیوٗ۔ وۄنۍ پرٕ ہا حضرت عمر فاروق سٕنٛدِس اتھ پایس پٮ۪ٹھ۔ بہٕ چھُس نہٕ حضرت عمرس ہیوٗ۔ وۄنۍ پیوٚو مےٚ تہِ کرُن، ییٚتٮ۪تھ نہٕ کٲنٛسہِ شک روزِ بہٕ کیٛاہ چھُس تس ہیوٗ۔ چھُکھا بوزان؟ بہٕ کیٛاہ چھُس؟ تس ہیوٗ۔ تس ہیوٗ۔ ہتو، یہِ چھُنہ ییٚلہِ سُہ کھۄڈٕ کۄکُر چھُ ماران، یِم ژَکھ یی ہٲر منٛز گٔژھِتھ۔ مۄخصر گٔے کٲم، یہِ چھُ رَٹان کران کھَش۔ یہِ کیٛاہ چھُس وَنان؟ تَلہٕ چھُ یہِ زٔمیٖن، پٮ۪ٹھٕ چھُ یہِ آسمان۔ یہِ نوٚو مُسلمان سٕنٛز نظر پیٚیہِ۔ اَہَن حظ، چیٚیِو، چیٚیِو، چیٚیِو۔ دَپان کیٛاہ کوٚر؟ یہِ نۄش چھِ یِوان گرٕ، چھَنہ یِوان؟ عام چھِنہ نۄشہِ ییٚلہِ نۄیہِ یِوان چھِ۔ پَتہٕ چھِس کران۔ أمِس چھِس دَپان، ہے، خۄداے أمِس کَرِ یہِ۔ اچھا۔ وۄنۍ أمِس ما چھِ پَتہ کٔمِس کیٛاہ مِزاز چھُ؟ چھُ پَتہ؟ ہاں؟ تَوَے ووٚنُم، تَلہٕ چھُس زٔمیٖن، پٮ۪ٹھٕ چھُس آسمان۔ یہِ نوٚو مُسلمان سٕنٛز نظر۔ بیٛاکھ کَتھا وَنَے۔ ییٚلہِ تٔمِس گرٛیٖسِس انگریز آو، وَنان چھُس بہٕ، تو شدے من شدم، من شدے تو شدے۔ مگر جس باغ میں لالا گیا، اس باغ میں جانا روا، اس باغ میں پانی نہیں ہے، مگر اس باغ میں خونِ جگر میرا۔ ادون للہِ کلمے پوٚرُم، کلمے سوٚرُم، کلمے ہنیٚے مونِس توٚرُم، کلمے بنووُم پننُے پان۔ کیٛازِ ییٚتہِ اوس دوستانِ خۄدا اکھ رسول صٲب پٲٹھۍ سۭتۍ۔ أمِس اوس طٲلب۔ أمِس اوس طٲلب۔ ٲخٕر گٔے کٲم، أمِس درٛاے یِم طٲلب جورا تارٕ، یِم وٲتۍ تہٕ دوٚپُکھ، أسۍ گژھو رسول صٲب پاشا صٲبَس نِش۔ تیٚلہِ ٲسۍ ترٛاوان مٔدرِ نہ چایہِ نہ۔ بہٕ چھُس کَتھٕ درویش، کینٛہہ چھِنہٕ زانان، تِم کیٛاہ چھِ مانان۔